يمن قبر والن تو آلو چھو نا لائی نم چھ پان محتاج دانے دانے کے محتاج يمن قبر والن تو آلو چھو لائی نم چھ مغفر تک محتاج يم چھو رب سندی رحمت تک محتاج مشو اللہ تعالی سن قسم يمن قبرن پٹ ازو مز مز گسن سنت چھو نا زیارت قبور گسن گس پت ازو وچھن پنز دورس مز يم خوج چھ گزرے میت يم بادشاہ چھ گزرے میت پنز دورس مز تہندن قبرن پٹ چھ آسن جانور بہت تم آسن پرچھن تہندن قبرن گگڑو چھ آسن میت نبر کڑمز تہندن قبرن تہندن تمن پیڑن پٹ چھ آسن جانور ریک تراون تمن چھن یتی اختیار آسن امی جانور چلنا وہن اتن ات قبر پٹ پن دیہن اس بہن چھا اختیار تتی عیسی روح اللہ علیہ السلام اس پرسن یت جلیل و قدر پیغمبرس عیسی علیہ السلام اس رب کیا چشتا یمن لوکن ون مین کرزو عبادت می زن جو رب سند اولاد سدب ای میانی رب بوشس پاک امی چیز نش مشن امی چیز دعوت دتمت يم چھ غلط کرن يم چھ اپوز کرن يم کن منسو ممکن چھ يم بزرگ تہ ونن تی پگا رب اکشن امیش دعوت دسمس اسی چھ توحیدش دعوت دسمس انا شیخ عبد القادر جیلانی رحمہ اللہ ان کر اخرس پر پنس اولاد سی ہئی نصیحت تر تر کت ونس التوحید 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 گبرا توحید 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 اصل ونس گوبرا ابتداس مز تہ گسی توحید آسن درمیانس مز تہ گسی توحید آخرس پٹھ کیا گسی آسن توحید شیخ عبد القادر جیلانی رحمہ اللہ پنس نش نصیحت کر یو جلیل و قدر بزرگ آسیا تمس نش یم چیز ممکن کہ یم چیز کرہ سو بیان عوامس یہ عوام چھ تمس متعلق بیان کر یمن قبر والن تو آلو چھو نا لائی نم چھ پان محتاج دانے دانے کے محتاج يمن قبر والن تو آلو چھو لائن يم چھ مغفر تک محتاج يم چھ رب سندی رحمت تک محتاج مے چھ اللہ تعالی سن قسم يمن قبرن پٹ ازو مز مز گسن سنت چھ نا زیارت قبور گسن گس پت ازو وچھن پنز دورس مز يم خوج چھ گزرے میت يم بادشاہ چھ گزرے میت پنز دورس مز تہندن قبرن پٹ چھ آسن جانور بہت تم آسن پرچھن تہندن قبرن گگڑو چھ آسن میت نبر کڑمز تہندن قبرن تہندن تمن پیڑن پٹھ چھ آسن جانور ریک تراون تمن چھن یتی اختیار آسن امی جانور چلنا وہن اتن ات قبر پٹھ پن دیہن اس بہن چھا اختیار بوسس رات ژور ناگم یپر بڑگیم سائڈس ونن مے دمس بہاسا میلو موقع اک دو بگوس دہلی اندر دہلی مز چھنا مغل بادشاہن ہن بڑی بڑی بادشاہ دفن تہذ قبر موجود اکبر بادشاہ سن قبر پہ گوس بہ تت وچ میں جانور ریک کرمس مے گو تعجب مے دوب اکبر یتھو خطرناک بادشاہ یمس تاریخ لقب دت اکبر دا گریٹ یم چھ زی بادشاہ یمن تاریخ ون دا گریٹ الیگزینڈر دا گریٹ اکبر دا گریٹ ون چھ الگ کتھ پت تم اسا گریٹ یا نہ اسا سوچو الگ مسئلہ مگر تاریخ ون یمن دشونی یم چھ دا گریٹ امس اکبر نے قبر پہ ہوس جانور بیل سوس تت پہ ریک بس ریک تراون اکس موقع پہ آسا نا امس بادشاہ مچھ آس بہن برو سوچان ہت لٹ کہ ام سندس بتس پہ بہما کن تیت آن خود دام آن واو کر آج چھ جانور بہن قبر پہ ریک کر یہ اختیار بادشاہ امس جانور چلنا اتن کہین چھس نا اختیار یمن بزرگن نش تہ گھن چھو نا یمن چھ جانور چلراون اختیار چین دکھ درد تکلیف غم ہم کت ہن دور رب چھ یہ کت سمجھا توحید چھ سمجھ توحید چھ بنیاد یہ اساس دین اگر توحید اس کمزور اس توحید تور نہ فکر تہذ نماز تہ ضائع تہذ روزہ تہ ضائع تہد حج تہ ضائع تہد صدقات تہ ضائع تہد خیرات تہ ضائع تہد زکات تہ ضائع تہد امر بالمعروف ضائع تہد نہی عن المنکر ضائع تہذ تمام عمل ضائع اگر توحید اس مز سیزر اس توحید اس مز گس سیزر آسن